آس تمہِ ساتٕچ لیٖڈَرشِپٕچ فٲصلہٕ أسۍ حظ درٛایہِ لُکھ عام لُکھ عام لُکَن نہ اوس نہٕ بہٕ لُکھ ڈَنڈو سۭتۍ روٗدۍ تۄہہِ سۭتۍ کھڑا یہِ چھُوا تُہۍ اَسہِ تٔتھۍ مٔزوٗرۍ دِوان پَتہٕ دِتِوُکھ اَسہِ تِم لیٖڈَر یِم زَن ٲسِو یہِ تَتہِ یہِ کینٛژھا ترقی خٲطرٕ اوس یِوان تہِ ٲسۍ تِم پَنٕنٮ۪ن گَرَن ترقی کَران چاہے اَکھ لیٖڈَرشِپ دِژٕکھ چاہے بیٛاکھ لیٖڈَرشِپ دِژٕکھ پَتہٕ ییٚلہِ باسیٛاکھ کٲشِر ناو وۄنۍ بُکہٕ بٔرِتھ دوٚپُکھ نہ وۄنۍ بَدلٲیِوُکھ وۄنۍ گوٚوُکھ اَکھ نال کَڑووُکھ وۄنۍ ترٛاووُکھ نیشنَل نالہٕ بَدلہٕ کَرووُکھ بَدَل نال دوٚپُکھ دوٚپُکھ یِمَن چھُ یہِ پٲکِستٲنۍ نوٗن تہٕ سَبٕز رُمال سَکھ اَسہِ نہ چھُنہٕ رَنٛگَن سۭتۍ کانٛہہ چیٖز أسۍ نہ چھِنہٕ رَنٛگَن پَتہٕ گٔمٕتۍ کینٛہہ ییٚتہِ کٲشُر کٲشِر حظ زانہِ سٲری رَنٛگ Take one up aapke WhatsApp par. WhatsApp kariye 972-825-3663 par.